السلام علیکم ورحمۃ اللہ وبرکاتہ مے پور امید تھی میری بھائی سالم ٹھیک خدا صاحب تھو خوش خوشحال تہ ساروین تہ برونٛہہ کر بہٕ یہ ویڈیو کلپ پلے اس ویڈیو کلپ یہ ونکس کشمیرس مز وائرل چلان دپان ات مز دپان گپنن مز واریاہ خطرناک بیماری آمٕژ لبنہٕ یتھ ناو چھ LHD یعنی کہ لمپی سکن ڈیزیز گپنن گۄڈے اکھ پھیپھر نیران تنہ بیٚیہِ چھِ گژھان کٲم بیٚیہِ چھِ دۄدٕچ پیداوٲری چھِ کم گژھان بیٚیہِ چھِ یِمن تپھ کھسان بیٚیہِ چھِ أچھن یِمن اوٚش وسان مہربٲنی کٔرِتھ پنٕنۍ گُپن تھٲیِو گرے یِمہٕ ترٲیِوکھ نملہِ کٔنِتھ کِہیٖنۍ یِمہٕ ترٲیِو گراوُنڈس منٛز کِہیٖنۍ چلو گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ مگر ویڈیو کلپ پلے کرنہٕ برونٛہہ چھُ تۄہہِ بٲیِس اکٕے گُزٲرِش زِ کہِ اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ نٔے چھِو میٲنۍ یہِ چینل کٔرِزیو سبسکرایب سۭتۍ سۭتۍ دبٲیزیو بیل آیکن سۭتۍ تھٲیزیو آلس پٮ۪ٹھ چلو وٕچھِو تُہۍ یہِ گۄڈٕ ویڈیو کلپ پتہٕ کرو اتھ بارس منٛز امہِ مزیٖد بیٚیہِ کتھ حضرات بلاک ویٹنری آفیسر پٹنہ کی طرف اخ ضروری اعلان آج کل جانورن مز اخ خطرناک جان لیوا بیمار LSD یعنی لمپی سکن ڈیزیز بڑ تیزی سان پھہلان یہ بیمار گاون تو موشن مز مچھو مہیو تو خون چوسن والو کیمیو ست پھہلان امی بیمار ہند علامات جانورس سخت بخار کھسان اچھو تو نستکین آب پشپان دودچ پیداوار کم گھان سمہ پہ گرچ تو پھیپھر نیران ام بیمار ہند روک تھام خاطر عوامس گزارش کرنے تم تھاون پن جانور گرنی مز بند پن جانور میدانن نملن تو رکھن مز گاس کھانونے نش این سخت پرہیز کرنے پنن جانورن مز ام بیمار ہند علامات لبنس پہ گھ فوری طور ویٹنری سینٹر ست رابطہ قائم کرن پنن گان تو جانورن ہند کھین چنک بانہ گھن صاف تھاون پنن گان مچھو تو مہیو نش صاف تھاونہ خاطر گھ مچھ دوہک استعمال یون کرنا چلو وٕچھِو تُہۍ یہِ ویڈیو کلپ کیٛاہ چھِ تُہنٛز راے اتھ ویڈیو کلپ ہٕنٛدِس بارس منٛز کومنٹ سیکشنس منٛز ؤنِو ضروٗر بس بہٕ چھُس وۄنۍ اکٕے کتھ ونان پتہٕ پشتٲیِو گُپن پنٕنۍ تھٲیِو گرے مہٕ سوٗزِوُکھ گراوُنڈس منٛز مہٕ ترٲیزیوکھ کھیلس مہٕ ترٲیِوکھ گُپن کِہیٖنۍ تِکیازِ پتہٕ پشتٲیِو بیٚیہِ اگر تۄہہِ معموٗلی قٕصہٕ باسیو گُپنس منٛز چاہے تپھ باسیو أچھن باسیو اوٚش وسان گُپنسن یا پھیپھر ویپھر باسیو تپھ وپھ باسیو مہربٲنی کٔرِتھ جلدی دیری کٔرزیو نہٕ کِہیٖنۍ ویٹنری پٮ۪ٹھ گٔژھِو جلدی کٔرِو اور رٲبطہٕ پنٕنۍ گُپن بچٲیِو پنٕنۍ گُپنن تھٲیِو خاص خیال چلو دِیِو پننِس بٲیِس اجازت بیٚہِو رۄبس حوالہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ